صُبحٲے چھُس بہٕ درٛامُت، کانٛہہ چھُنہٕ چایہِ دامَس پرٛژھان۔ اَسہِ چھِ یِہوٚے کھکھرا، کانٛہہ چھُنہٕ پرٛژھان، واے خۄداے میٛانہِ۔ بہٕ چھُس سونٛچان، کوٚت اَژٕ بہٕ؟ مےٚ باسان، بہٕ اَژٕ أکیٛاہ یور۔ یِم ما دِنم بَتہٕ میوٚنٛڈ؟ ہاے، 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 خۄدایا۔ تقدیٖرن بہٕ لٲجنس، زانومس أمۍ سٕنٛدِس تاونس، شوٹھ اوس خانٛدرٕ روٚستُے اَصٕل۔ اے، پھٕٹراو کھے۔ ژھٕنہِ پھٕٹرٲیِتھ، کَڑُس لَتہٕ مُٹھ پٮ۪ٹھ، زَن چھِ مالنہِ پٮ۪ٹھ أنۍمٕتۍ یِم۔ میٛانہِ مالنہِ کٮ۪ن مَلایہِ صرف چھُ دیُن کیوٚم۔ تِم چھِ کھٮ۪وان ییٚتہِ کیٛاہ؟ چانٮ۪ن مالنہِ کٮ۪ن، گۄڈٕنٮ۪تھ وَن تہٕ ژٕ مےٚ اَکھ کَتھ خۄدا۔ تِم چھِ یور یِوان، تِمَن کُس چھِ اَنان؟ تِمَن کُس چھُ اَنان؟ بَتہٕ کُس؟ ہے، آے نہٕ، ژٕ چھُکھ مےٚ زینان واجی۔ بہٕ آس ترٛٹھ پین تَتھ وقتَس۔ مےٚ آسہِ ہے بِہٲرۍ بایی کٔرمٕژ، اگر لڑٲے تہِ گژھِ ہے، تِمَن واتہِ ہے وٕہٕرۍ کَتھ۔ اَدَے ژھٕنِو وۄنۍ سٲرسٕے کُنہِ بَلاے، مےٚ آسہِ سۄ تہِ آیہِ وٕنۍ۔ چایہِ دام گوٚوا تیار کِنہٕ اَتھ منٛز چھِ أڑجہِ ترٛایمَژ؟ اَتھ کیٛاہ سَنو بَلاے، یوکُن تھٲے زِ چٲنۍ نظر، یہِ چھا ہیٖٹرَس پٮ۪ٹھ؟ اچھا، ژےٚ کوٚت چھُے گژھُن؟ ژٕ ژھٕنہِ بَتہٕ ترٛٲوِتھ، ووٚنُے ژےٚ ما آس گژھان؟ نہ، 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 اَتھ ہا نظر، دٔستی یی زِ مےٚ گژھِ ژیٖر، دٔستی کٔرۍ زِ۔ سا، اگر تۄہہِ زَنٮ۪ن اَکھ پرٛابلِم، اگر اَتہِ سَمکھے کانٛہہ، 2 گھنٹَن کَران گۄڈٕنٮ۪تھ دربار۔ توتہِ آیَکھ دٔستی، ہے؟ دی چایہِ کَپ، دی چایہِ کَپ دٔستی پَہمَتھ، ژیٖر ہے گژھٮ۪م۔ وَن تہٕ چایہِ کَپ وَلَے۔ آ، رَٹ ژٕ چاے۔ آ، لَگَس، آ، لَگَس، آ، لَگَس۔ آز چھُ گرم سَکھ، ہا؟ دروازٕ چھُ گژھان ٹھُک ٹھُک۔ خانٛدارو، ییٚتہِ چھا سا کانٛہہ خانٛدارو؟ خانٛدارو۔ بَتہٕ میوٚنٛڈا دیٖتو راے خُدا۔ بَتہٕ میوٚنٛڈا دیٖتو راے خُدا۔ خانٛدارو۔ بَتہٕ میوٚنٛڈا دیٖتو راے خُدا۔ خانٛدارو۔ آے موجی۔ چاچا، کیٛاہ دٔلیٖل؟ چاچا، چاچا، ٹھیٖک، اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ گوٚبرا، اَہَن ٹھیٖک۔ اے، سایڈَس کُن بِہزِ، ییٚتے، خۄدا صٲب تھٲوِنۍ میون وار۔ گوٚبرا، نا، وَلہ، وۄنۍ چھِ ہِشی کَتھا، اَسہِ مُسافِرَن کُس خطرہ چھُ آسان؟ نا، توتہِ اِنسانٕے چھُ۔ تہِ چھِ مےٚ پَے، گوٚبُر میون بَتہٕ پھوٚلہ بَنیٛو، بہٕ چھُس صُبحٲے درٛامُت۔ اچھا، اچھا۔ کورِ آیہِ آز۔ اچھا، اچھا۔ اے، سکیٖنَے۔ اے، سکیٖنَے۔ تَلَے اَتہِ وٕچھ، اَتہِ ما چھِ بَتہٕ پھوٚلہ کینٛہہ؟ نہ، یہِ کۄس چھِ؟ یہِ حظ چھُ بِچور، یہِ آمُت مسافر یور۔ یہِ چھا بیٚیہِ آمُت یور؟ نہ، گوٚبرا۔ ہے، کیٛاہ گٔے؟ یہِ حظ چھِ مٲلِس بَچا، کیٛاہ گٔے؟ کیٛازِ؟ کیٛاہ؟ پانَے ہیٚیو حِساب میون خۄداے، وۄنۍ گٔیہِ۔ کَتھ چھُو بے قدری کران اَسہِ؟ یَتھ فان گوٚو یَتھ آز گرمَس۔ یہِ کیٛاہ وایبریشن فونَس؟ فون کُس کران؟ السلام علیکم۔ اہن حظ، بٕے چھُس۔ آ، اقبال صٲب گوٚو میونُے لڑکہٕ، کیٛازِ، خٲرٕے چھا؟ ایکسیڈنٹ۔ کتہِ؟ آے، تاوَن ہے پیوٚو۔ ہے، سکیٖنَے۔ سکیٖنَے۔ ہے، وَلَے۔ اقبالَس ہے چھُ ایکسیڈنٹ گوٚمُت۔ ہے، اقبالَس ہے چھُ ایکسیڈنٹ گوٚمُت۔ ہے، خبر مےٚ کوٚر خبر کٔمۍ فون۔ تٔمِس چھُ گوٚمُت ایکسیڈنٹ۔ پَکہِ دٔستی۔ اے خداے میانہِ، سُہ وٕچھ، جگر تہِ ژھٕنم أکۍ، سُہ تہِ نیٖہم، سُہ تہِ نیٖنم أمۍ۔ وٕچھ یہِ کِتھ پٲٹھۍ مَتھِ مےٚ چوبُن، خدایا۔ بیٚیہِ بہٕ حال سایڈَس کُن۔ کیٛاہ وَنَے ژےٚ بہٕ، کُس بے قدری چھےٚ مسافرَن کران؟ کُس بے قدری؟ خدایا، بہٕ اوسُس یوٗت میٛانہِ خٲطرٕ پٲدٕ کوٚرمُت۔ توتہِ تام نِیَکھ مےٚ۔ چاچا، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ وَدان؟ کِہیٖنۍ نہ گوٚبرا، کیٛاہ وَنَے پَنٕنۍ حال۔ توتہِ۔ ہے، بہٕ اوسُس پاگل۔ بہٕ اوسُس پاگل گوٚبرا۔ ہے، وۄنۍ کیٛازِ چھُکھ وَدان؟ گوٚبرا، ٹوٗپۍ تہِ ٲسٕم کَلَس پٮ۪ٹھ، سُہ تہِ نیٖہم۔ اَدٕ کیٛازِ خٲرٕے اوسا؟ دَکہٕ کَڑان کَڑان ہا کوٗتاہ حظ دَکہٕ دِوان دِوان۔ آ۔ بَتہٕ میٚٹِس گٔے أسۍ أکِس گَرَس۔ تِمو کوٚڑ ہسا چوب دِوان دِوان۔ ہتا وۄنۍ چھی مےٚ چَندَس، اَنیمَے مےٚ شُرٮ۪ن خٲطرٕ۔ ہتا کھیوٚوُے۔ گوٚبرا، اَن پھاکَے چھُس۔ ہتا، ہتا کھیوٚو۔ گٔے خرٲے زِ کران۔ خۄدا صٲب کٔرِنَے آباد، خۄدا صٲب کٔرِنَے پنٛنِس مقصدَس منٛز کامیاب۔ اَدٕ، اَدٕ، اَدٕ۔ خۄدا پناہ اوسُس نہٕ یُتھ۔ گژھ میون خۄدا صٲب پھٕٹرٲوِنہِ۔ اَدٕ، اَدٕ، گٔے خرٲے زِ کران، ہاں، بہٕ نیرٕ وٕنکیٚنَس۔ اَدٕ، نیر، نیر۔ آے خۄداے، ژٕ وٕچھ أمِس بِچارَس کیٛاہ چھُ جگہ چھُ۔ مسیج آے کیٛاہ؟ آے خۄداے، ووٚن مےٚ یہِ زُو۔ 3 ؤری گٔیَم پیاران، چپلہِ ژَچَم۔ آز گوس کامیاب پنٛنِس مقصدَس منٛز۔ ژٕ وٕچھ، نیکی کٔر مےٚ أمِس گَرَس، اَتھ دیُت خۄدا صٲبَن پانَے پھل۔ آ خۄداے، ووٚن مےٚ یہِ زُو۔ ہے، خبر یہِ کوٚت چھُ گوٚمُت یہِ؟ ہے، خبر اَسہِ کٔر أمِس بے قدری، بہٕ چھےٚ پتہ کوٚت گوٚو۔ ہے، وَلہ، وَلہ، ہو کیٛاہ چھُ یہِ؟ ہے، بابا، او بابا۔ بابا، بابا، بیٚہہ پتھر، کَتھ ٲسٕم کَرٕنۍ۔ بابا، بیٚہہ پتھر۔ بابا، غلطی گٔے، مےٚ گوٚو نیٚچوِس ایٚکسِڈنٹ۔ بابا، مہربٲنی، غلطی گٔے، یہِ آسہِ تھوڑا تیز، بابا۔ تۄہہِ کوٚروٕ مےٚ بے قدری، تۄہہِ ہیرے، یہِ چھُ ذرا یُتھُے۔ بہٕ نہ اوسُس نہٕ یُتھ کینٛہہ۔ بہٕ تہِ اوسُس پنٛنِس پانَس اَکہِ وقتہٕ وَنناوان، مگر تۄہہِ کوٚروٕ مےٚ بے قدری، أمِس نہ پَزِ نہٕ کینٛہہ کَرُن۔ بابا، سہلٕے چھُ، بابا۔ نہ پَزِ یہِ سونٛچُن۔ بابا، غلطی گٔے، مےٚ گوٚو نیٚچوِس ایٚکسِڈنٹ۔ بابا، مہربٲنی کٔرِتھ۔ بابا، غلطی گٔے، بابا۔ بابا، غلطی گٔے۔ تۄہہِ ہیٚیو خۄدا صٲب پانَے حِساب۔ بابا، غلطی گٔے۔ یہِ چھِ تۄہہِ پَنٕنۍ غلطی۔ بابا، غلطی گٔے۔ بابا، غلطی گٔے۔ بابا، بابا، غلطی گٔے، بابا۔ اَسہِ کوٚر واریاہ غلط، اگر أمِس اَسہِ شُرۍ آسہِ ہے بَتہٕ پھوٚلُے دیُتمُت یا دَکہٕ ٲسِن أمِس دیُتمُت، اَسہِ آسہِ ہے نیٚچو وٕنکیٚنَس ٹھیٖک۔ اچھا۔ آ، کوٚرُتھ سورُے وارٕ کوٚرُتھ ژےٚ۔ خٲر، پَزِ ہے نہٕ اَسہِ کَرُن کِہیٖنۍ، توتہِ کوٚر اَسہِ یہِ۔ نیٚچو ہے گژھِ ہے ٹھیٖک، اَنیمَس، دَپیمَس، وَلہٕ بہٕ دِمَے کیٛاہ چھُے ضوٚرَتھ، نیٚچو ہے گژھِ ہے ٹھیٖک، وۄنۍ سہل۔ پَکہِ وَلہٕ، ییٚتہِ چھُ سورُے گام گٔنٛڈِتھ، ژٕے دیُتتھَس دَکہٕ دَکہٕ۔ زَنان چھِ ایمبولینس، کیٛاہ گوٚو؟ پاگل ہا چھُو تُہۍ، ہے، پاگل ہا چھُو تُہۍ۔ کیٛاہ چھُ کران، کیٛاہ چھُ کران؟ ہے، چونچہِ وول چھُ کَلَس۔ تُلان یوٗرۍ، ہے، ژٕ چھُکھ خانٛدارٕے ژوٚک تہٕ۔ ہے، ژٕ پھُٹرا مےٚ، ہا؟ اَسہِ چھِ پَے۔ وَلہٕ، اَسہِ چھِ پَے۔ گرم ما مۄکلہِ، ژٕ کیٛاہ ہوا دِوان اَسہِ؟ ژٕ ما کھوژ وۄنۍ۔